السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھۍ دوستو، آز چھِ أسۍ تختی نمبر 18 پران، تشدید مع تشدید، یعنی تشدید، ییٚمہِ ساتہٕ تشدیدس پتہٕ تشدید یی، تَمہِ ساتہٕ کیٛاہ چھِ أسۍ، کُس قوٲیِد چھِ أسۍ کران۔ تھٲیِو سا دھیان۔ تشدید گوٚو یہِ، مےٚ چھُ گۄڈٕنیتھٕے ووٚنمُت، اگر تشدید پتہٕ تشدید آسہِ، کیٛاہ کرو؟ وٕچھ سا، ییٚتٮ۪ن چھِ تشدید، ییٚتٮ۪ن تہِ چھِ تشدید، چھا؟ یعنی یہِ حروٗف چھِ أسۍ یَتھ سۭتۍ، عین چھِ رلاوُن لامَس سۭتۍ اور لام چھُ رلاوُن پتہٕ یاہَس سۭتۍ، ٹھیٖک چھا؟ أتھۍ چھِ وَنان تشدید کے بعد اگر تشدید آیہِ تہٕ کِتھ کٔنۍ چھِ أسۍ پَرُن، ٹھیٖک چھا؟ وٕچھ سا، عین لام زیر عل، لام یا زیر لی، یا واو پیش یو، نون زبر نا، علیون، ٹھیٖک چھا؟ علیون، تشدید پرنس منٛز چھِ أسۍ سختی کران، ٹھیٖک چھا؟ یز، یا زا زبر یز، زا کاف زبر زکا، کاف کھڑا زبر کا، یزکا، یزکا۔ دھیان۔ یا ذال زبر یذ، ذال زبر ذ، ذال کاف زبر ذ، کاف زبر ک، را پیش رُ، یذکر، یذ، یذکر، یذ، یذکر۔ ٹھیٖک چھا؟ یہِ چھِ ذال ییٚتٮ۪ن۔ میم ذال پیش مُز، ذال میم زبر زم، میم زیر می، لام پیش لوٗ۔ ییٚتٮ۪ن چھُ اَسہِ بوٗزمُت، ییٚمہِ ساتہٕ میٖمَس پٮ۪ٹھ تشدید آسہِ نا، میٖمَس پٮ۪ٹھ تہٕ نوٗنَس پٮ۪ٹھ ییٚمہِ ساتہٕ تشدید آسہِ، اَتٮ۪ن کیٛاہ چھِ أسۍ کَران؟ غُنہ کَران، یہِ چھُ تھاوُن یاد۔ غُنہ مطلب گوٚو نستہِ منٛز تھوڑی دیر آواز چھُپاوان، یعنی کینٛژھس ٹایمَس نستہِ منٛز آواز چھُپاوان أکِس ألفَس برابر، تَتھ چھِ وَنان غُنہ۔ ٹھیٖک چھا؟ وٕچھ سا، مُزمِلُ، مُزم، زم، اَتٮ۪ن چھُپٲو اَسہِ آواز تھوڑا دیر، اَتٮ۪ن کوٚر اَسہِ غُنہ، ٹھیٖک چھا؟ مُزمِلُ، مُدثِرُ، میم دال پیش مُد، دال ثا، دال ثا زبر دث، ثا زیر ثِ، را پیش رُ، مُدثِرُ۔ علیین، علیین، لام یا زیر، وٕچھ، عین، لام زیر عل، لام یا زیر لی، لام یا زیر لی، یا زیر یی، یا زیر یی، نون زبر نا، علیین، ٹھیٖک چھا؟ یعنی یہِ اوس تشدید مع تشدید۔ یہِ چھُ تیوٗتاہ، مطلب، سخت قوٲیِد کینٛہہ، یہِ چھُ تھوڑا سختی آسان یِمن منٛز قٲیِم کَرٕنۍ تہٕ باقٕے چھُ سہل۔ اَمہِ پَتہٕ پَرو أسۍ اِنشاء اللہ تختی نمبر 19، مد کا بیان۔ یہِ چھُو تۄہہِ مد تھاوٕنۍ ترٛےٚ یاد، مد تھاوٕنۍ ترٛےٚ یاد۔ وٕچھ سا، اَکھ گوٚو مدِ متصل، بیٛاکھ گوٚو مدِ منفصل تہٕ بیٛاکھ گوٚو مدِ لازم۔ مدِ متصل کیٛاہ گوٚو؟ مدِ متصل گوٚو ییٚمہِ ساتہٕ حروفِ مد یی، یہِ چھُ حروفِ مد۔ ییٚمہِ ساتہٕ مد یی، اَمہِ پَتہٕ اگر ہمزہ آو أتھۍ جایہِ، أتھۍ سۭتۍ، أتھۍ وٲڈَس منٛز، أتھۍ لفظَس منٛز آو، أتھۍ کلمَس منٛز آو، تیٚلہِ چھِ أسۍ مدِ متصل وَنان اَتھ۔ اور اگر حروفِ مد کے بعد، اگر حروفِ مد کے بعد ہمزہ یی، مگر یی دوٚیمِس کلمَس منٛز، یعنی یہِ وٲڈ گژھِ ییٚتٮ۪ن ختم، لیکن اَتھ آسہِ لاسٹَس کیٛاہ؟ مد۔ اور اَمہِ پَتہٕ گژھِ دوٚیِم وٲڈ شروٗع، تَتھ آسہِ گۄڈٕنٮ۪تھ ہمزہ، تَتھ آسہِ گۄڈٕنٮ۪تھ ہمزہ، اَتھ چھِ وَنان مدِ منفصل۔ تۄہہِ توٚروٕ سمجھ؟ وٕچھ سا، گۄڈٕنیُک مد یُس مےٚ ووٚن، اگر، مطلب، یہِ چھُ، ییٚتٮ۪ن چھُ یہِ، مطلب، حروفِ مد، حروفِ مد پَتہٕ اگر ہمزہ آو أتھۍ کلمَس منٛز، أتھۍ وٲڈَس منٛز، أتھۍ لفظَس منٛز، تیٚلہِ چھُ مدِ متصل گژھان۔ اور اگر ہمزہ کے بعد، اگر، مطلب، مثال کے طور پر، حروفِ مد پَتہٕ آو ہمزہ، مگر یوٚتَن تام اوس یہِ وٲڈ کمپلیٖٹ گژھان، یہِ لفظ اوس یوٚتُے تام کمپلیٖٹ گژھان، لیکن اَمہِ پَتہٕ آو اَسہِ مد، اَمہِ پَتہٕ کیٛاہ آو؟ اَمہِ پَتہٕ آو، یعنی، اَمہِ پَتہٕ آو ہمزہ دوٚیمِس کلمَس منٛز، یعنی ییٚتہِ پٮ۪ٹھ ہمزہ پٮ۪ٹھ گژھِ وۄنۍ دوٚیِم وٲڈ شروٗع، تیٚلہِ چھِ اَتھ وَنان مدِ منفصل۔ اور مدِ لازم کَتھ چھِ وَنان؟ مدِ لازم چھِ وَنان اگر حروفِ مد پَتہٕ جزم یا، حروفِ مد پَتہٕ جزم یا تشدیدی، اَتھ چھِ وَنان مدِ لازم، تَمہِ ساتہٕ گژھِ مدِ لازم، ٹھیٖک چھا؟ وٕچھ سا، یِم پَرو أسۍ ترٛٮ۪نوَے۔ حروف مد کے بعد ہمزہ اسی کلمے میں ہو تو مد متصل ہوگا، مد واجب بمعنی اہم ہوگا۔ حروف مد کے بعد اگر ہمزہ دوسرے کلمے میں ہو تو مد منفصل، مد جائز ہوگا۔ اور حروف مد کے بعد والے حروف پر اگر جزم یا تشدید ہو تو مد لازم ہوگا۔ ٹھیٖک چھا؟ ایک الف سے زیادہ کھینچ کر پڑھنے کو مد کہتے ہیں۔ وٕچھ سا، مد متصل کَتھ چھِ وَنان؟ یہِ چھُ جا، یعنی ہمزہ چھُ یِوان أتھۍ کلمَس منٛز، ٹھیٖک چھا؟ جا، فإذا جاء، چھِنہ پَران أسۍ؟ جا، یہِ چھُ أتھۍ وٲڈَس منٛز، یہِ چھُ اَکوے لفظ یِوان کٲشِر پٲٹھۍ، ٹھیٖک چھا؟ اَکوے کلمہٕ چھِ اَتھ وَنان۔ سیئت، ٹھیٖک چھا؟ سوء۔ وٕچھ سا وۄنۍ، مدِ منفصل کَتھ چھِ وَنان؟ فی، فی گوٚو نا یوٚت نا اَکھ وٲڈ، مگر اَتہِ پٮ۪ٹھ آو دوٚیمِس کلمَس منٛز ہمزہ۔ اور أتھۍ چھِ وَنان مدِ منفصل، ییٚمہِ ساتہٕ مطلب حروف مد پَتہٕ یی دوٚیمِس کلمَس منٛز ہمزہ۔ فی گوٚو نا اَکھ وٲڈ کَمپٕلیٖٹ، امرنا، ییٚتہِ پٮ۪ٹھ گوٚو نوٚو وٲڈ کَمپٕلیٖٹ۔ لا گوٚو نہیں، گوٚو نا ییٚتہِ پٮ۪ٹھ۔ الا ہو، ال ہمزہ زیر ای، لام کھڑا زبر لا، الہ، لا الہ، لا الہ۔ ٹھیٖک چھا؟ یعنی حروف ییٚتٮ۪ن آو مد، مد کہِ بعد آو ہمزہ، لیکن آو دوٚیمِس کلمَس منٛز، یَتھ أکِس وٲڈَس سۭتۍ آو یہِ۔ انا گوٚو نا یوٚتَن تام؟ انزلنا، آو ییٚتہِ پٮ۪ٹھ الگ، ٹھیٖک چھا؟ اور مدِ لازم کَتھ چھِ وَنان، وٕچھ سا۔ مدِ لازم گوٚو ییٚمہِ ساتہٕ حروفِ مد کہِ بعد، یعنی دوٚیمِس کلمَس پٮ۪ٹھ کیٛاہ یی؟ تشدیٖد یا یی جزم، ٹھیٖک چھا؟ وٕچھ سا، پَرو یہِ۔ الآن، الآن، حاجوک، ییٚتٮ۪ن آو نا کہِ تشدیٖد، یعنی حروف مد کے بعد کیا آیا؟ تشدید۔ حاجوک۔ والصافات، صاد پتہٕ کیٛاہ آو؟ فا، یعنی حروف مد پتہٕ آو یہِ کہِ تشدیٖد آو نا۔ والصافات۔ ٹھیٖک چھُ، اِنشاء اللہ أزکِس اَتھ لیکچرَس منٛز یُتُے۔ اِنشاء اللہ مِلو نیکسٹ لیکچرَس منٛز۔ تیوٗت کال خدا حافظ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔